یِتھے کٲٹھۍ فرموو اللہ تعالیٰ ہن، "فمن یعمل مثقال ذرة خیرا یرہ، ومن یعمل مثقال ذرة شرا یرہ۔" فمن یعمل، یُس انسان عمل کرِ، کۭژاہ بٔڑ، 1 کِلوٗ، 2 کِلوٗ؟ نہ، نہ، کِلوٗ کیازِ ووٚن مےٚ؟ کِلوٗ، 2 کِلوٗ ووٚن مےٚ امہِ موٗجوٗب، اعمال یِن تولنہٕ، گٔنٛزراونہٕ یِن نہٕ کینٛہہ۔ کیٛاہ؟ نہ، نہ، اعمال یِن کیٛاہ کرنہٕ؟ گٔنٛزراونہٕ نہٕ کینٛہہ۔ تتہِ کتہِ ووٚنُکھ أسۍ گٔنٛزراوو اعمال تۄہہِ؟ کٔمۍ کۭژاہ رکٲژ پجہِ؟ نہ، أسۍ کرو وزن تُہنٛدٮ۪ن عملن۔ سوال، وزن آسہِ سارنٕے برابر؟ کینٛہہ آسٮ۪کھ نہٕ برابر، کینٛہہ آسٮ۪کھ نہٕ۔ أکۍ شخصن پجہِ نمازِ زٕ رکٲژ، بیٚیہِ پجہِ 50۔ کیٛاہ؟ وزن ییٚلہِ کوٚرُکھ، نوٚمنٕے دۄن رکٲژن اوس زیادٕ وزن تہنٛزو 50و کھۄتہٕ۔ کٔژو؟ 50و کھۄتہٕ۔ کیٛازِ؟ تِم آسہٕ بے وزن۔ سوال، وزن کِتھ کٲٹھۍ چھُ عملن گژھان؟ نمبر 1، بقدر معرفت۔ کیٛاہ؟ یہِ چھُ گۄڈٕنیُک شرط۔ کیٛاہ؟ بقدر عظمت، بقدر محبت، بقدر دھیان، بقدر۔ ییٖژاہ معرفت آسہِ، یوٗتاہ محبت آسہِ مولا سُنٛد، یوٗتاہ دھیان آسہِ، یوٗتاہ تعلق آسہِ، یوٗتاہ قرب آسہِ، تَمے اعتبار گژھِ وزن کَتھ۔ أکۍ صاحب صٲبن وُچھ خواب، خوابس منٛز کیٛاہ وُچھ؟ اکھ ترازو أنِکھ، ترٛکڑ اکھ أنِکھ، بین السماء والارض، آسمان زٔمیٖنس منٛز باگ، آسمان، یہِ کٔرٕکھ کھڑا۔ اتھ چھِ واریاہ بٔڑۍ پوتر، پروردگار زانان کوتاہ بوٚڑ پوتُر آسہِ۔ أکِس پوترِس منٛز چھِ سٲرٕے اُمت۔ کیٛاہ چھِ؟ یہِ اُمت چھِ سٲرٕے أکِس پوترِس منٛز۔ بیٚیِس پوترِس منٛز چھِ تنہا حضرت رسول اکرم صلی اللہ علیہ وسلم۔ ملٲیکو کوٚر اتھ وزن، کیٛاہ کوٚرُکھ؟ اُمتُک پوتُر لوٚگ تھوٚد، کیٛاہ لوٚگ؟ کیٛاہ لوٚگ؟ اَمہِ وۄنۍ اتھ اوس نہٕ تیوٗت وزن۔ یتھ پوترِس منٛز تشریف ٲسۍ تھٲیِتھ پانہٕ رسول پاک صٲب، سُہ اوس گوٚب پوتُر۔ کیٛاہ اوس؟ گوٚو سٲری اُمتن ہیوٚک نہٕ مُقابلہٕ کٔرِتھ کینٛہہ۔ یہِ اوس نہٕ جسمٲنی وزن کینٛہہ، کیٛاہ ما اوس؟ یہِ اوس روحٲنی وزن، اوس نا؟ یہِ اوس بُزرگی ہُنٛد وزن، یہِ اوس عظمتُک وزن، یہِ اوس معرفتُک وزن۔ پوٗرٕ اُمتن ہیوٚک نہٕ مُقابلہٕ کٔرِتھ کینٛہہ۔ اَمہِ پتہٕ تشریف یوکُن حضرت رسول اکرم صلی اللہ علیہ وسلم۔ یُس سُہ پوتُر چھُ، یُس سُہ خواب ونان حض، سُہ صاحب صٲب، اَمہِ پوترِ منٛز اوٚنُکھ اکھ شخص کٔڑِتھ۔ کٔژ؟ اکھ۔ سُہ تھوٚوُکھ وۄنۍ اَتھ جایہِ۔ کَتھ جایہِ؟ ییٚتٮ۪ن گۄڈٕ ٲسۍ تشریف تھٲوِتھ رسول پاک صلی اللہ علیہ وسلم۔ وۄنۍ چھُ سُہ شخص کُنُے زوٚن، أکِس پوترَس منٛز، بیٚیِس منٛز چھِ سٲرٕے اُمت۔ اَتھ کوٚرُکھ وزن۔ کیٛاہ کوٚرُکھ؟ سُہ صاحب لوٚگ گوٚب، تُہُنٛد پوتُر کیٛاہ لوٚگ؟ وزنی۔ یورٕ چھِ سٲرٕے اُمت، یورٕ چھِ، حالانکہ تَتھ منٛز چھِ سٲری صاحب صٲب، تَتھ منٛز چھِ سٲری صاحب صٲب، تَتھ منٛز چھِ اولیاء کرام تہٕ بزرگانِ دین، تَتھ منٛز چھِ أسۍ تہِ۔ مگر کینٛہہ ہیوٚک نہٕ سٲری اُمتن مُقابلہٕ کٔرِتھ أمِس أکِس صاحبس۔ اَمہِ پتہٕ ووت یہِ صاحب تہٕ تھوٚوُن تشریف حضرت رسول پاک سُنٛد لرِ أتی۔ ہُمہِ پوترِ منٛز اوٚنُکھ بیٛاکھ صاحب کٔڑِتھ۔ یہِ تھوٚوُکھ اَتھ جایہِ، کیٛاہ تھوٚوُکھ؟ وزن کوٚرُکھ۔ یہِ لوٚگ کُنُے زوٚن وزن دار اُمت کھۄتہٕ۔ یہِ صاحب آو تہٕ بیوٗٹھ۔ فرمووُکھ، تَمہِ پتہٕ؟ تَمہِ پتہٕ حض تُجِکھ ترٛکڑٕے تھوٚد۔ کیٛاہ تُجِکھ؟ معلوم سپدیو کہِ تنہا حضرت ابوبکر صدیق، اُمتن ہیوٚک نہٕ مُقابلہٕ کٔرِتھ کینٛہہ۔ تنہا حضرت عمر فاروق رضی اللہ عنہ، اُمتن ہیوٚک نہٕ مُقابلہٕ کٔرِتھ کینٛہہ۔ اور عجیب معاملہٕ چھُ۔ ارشاد فرموو رسول اللہ صلی اللہ علیہ وسلم، فرموو، عالمِ ارواحس منٛز ییٚلہِ صرف روحٕے یوت ٲسۍ، کٕم ٲسۍ؟ صرف روح۔ أسۍ تہِ ٲسۍ، سٲری ٲسۍ۔ تَمہِ ساتہٕ کوٚر پروردگارن کلام سارنٕے روحن سۭتۍ۔ ٲخرس فرموونکھ، "الست بربکم، کیٛاہ بہٕ چھُس نا تُہُنٛد رۄب؟" قالوا بلیٰ، اتھ کیٛاہ شک چھُ؟ فرمووُکھ، مےٚ ترٛوو دٔچھُن کُن نظر، کیٛاہ؟ بہٕ وٕچھا مےٚ کُس لرِ؟ اتہِ وٕچھُم حضرت ابوبکر صدیق رضی اللہ تعالیٰ عنہ۔ یہِ تتہِ تہِ مےٚ لرِ۔ پتہٕ ترٛایَم کھووُر کُن نظر، اتہِ اوس حضرت عمر فاروق رضی اللہ تعالیٰ عنہ۔ فرموو، چوٗنٛکہِ عالمِ ارواحس منٛز تہِ ٲسۍ أسۍ اِکوٹے، دُنیاہس منٛز تہِ ٲسۍ اِکوٹے، قبرِ شریف تہِ بنہِ سٲنۍ اِکوٹے۔ ییٚلہِ محشر کِس مٲدانس منٛز ییٚلہِ کھسُن پیٚیہِ قبرِ شریف منٛز، تَمہِ ساتہٕ تہِ کھسو اِکوٹے۔ ییٚلہِ جنتس دروازٕ مُژراوو، اندر تہِ اژو اِکوٹے، اندر تہِ اژو اِکوٹے۔ بہرحال، گویا کہِ اعمال یِن تتہِ وزن کرنہٕ، گٔنٛزراونہٕ یِن نہٕ کینٛہہ۔ سیوٚدُے کتھا چھِ، اکہِ طرفہٕ تھاوو اکھ سجدٕ رسول پاک صلی اللہ علیہ وسلم، کٔژ؟ اکھ نماز نہٕ کینٛہہ، اکھ۔ بیٚیہِ تھاوون سٲرٕے کاینات تمام۔ بلکہِ دِل چھُ یژھان، اگر بہٕ یہِ وَنہٕ کہِ ملٲیِک تہِ تھاوو، کٕم؟ کینٛہہ ہیٚکہِ نہٕ تتھ أکِس سجدس مُقابلہٕ کٔرِتھ۔ سوال کیٛاہ چھُ؟ جبریل امین علیہ السلام کرِ سجدٕ پروردگارس، مگر تیُتُے ییٖژ تٔمِس معرفت آسہِ، ییٖژ تٔمِس۔ میکائیل کرِ تیُتُے تٔمِس، یوٗت تٔمِس کیٛاہ آسہِ؟ ساروی کھۄتہٕ زیادٕ معرفت چھِ حضرت رسول اکرم صلی اللہ علیہ وسلم۔ تَمہِ معرفتُک ہیٚکہِ نہٕ کانٛہہ اندازے لگٲوِتھ۔